بسم اللہ الرحمن الرحیم۔ شیٚیمہِ دۄہ ٹاٹھیو بچو، ؤلِو أسۍ پرو پننِس کٲشرِ منٛز اکھ نوٚو سبق، ییٚمیُک عنوان چھُ فٲصلہٕ۔ تُہۍ پھِرِو پننہِ کِتابہِ ہُنٛد صفہٕ نمبر 76 تہٕ أسۍ کرو سبق شروٗع۔ ابتداہس منٛز چھُ اَمِکۍ کینٛہہ سَکھ الفاظ، یِم ہیٚرِ کَنہِ دِتھ چھِ، یِم پتہٕ یَتھ سٲرسٕے سبقس منٛز استعمال آمٕتۍ چھِ کرنہٕ، تہٕ أسۍ وٕچھو یِہِنٛدۍ معنی کیٛاہ چھِ، تِم کرو بیان۔ تہٕ عٲجِز، عٲجِز گوٚو تنگ، عار گوٚو رحم، ہمدردی، انصاف، فٲصِل، فٲصلہٕ کرن وول، لاگر، کمزور، گوٚت، ضعیف، برٛنٛزا گوٚو اکھ پہرا، مُجہِ ووٗنٛٹھ گوٚو بیقل، کم عقل، نیاے گٔے لڑٲے، جھگڑٕ، زارٕ پارٕ گوٚو عٲجزی، انکسٲری، ہانکل، برٛونٛہہ اوس ہانکل دِوان، یِم وٕنکیٚن چھِ کُنہِ جایہِ استعمال یِوان کرنہٕ، شِشتٕروٗ آسان، تہٕ یہِ چھِ چُٹھکہِ ہٕنٛز کٲم کران۔ پادشاہم گوٚو میانہِ پادشاہ۔ شخصا اوس جنگلہٕ مٔنٛزۍ پکان، أکِس جایہِ وُچھُن اکھ سٕہہ پنجرس منٛز ودان۔ شخص ووت پنجرس نکھٕ پہن، سٕہن کوٚرُس زارٕ پارٕ شوٹھ مۄکلاوتن۔ دپان، اکھ شخص اوس اکہِ جنگلہٕ مٔنٛزۍ پکان، أکِس جایہِ وُچھُن سٕہہ اکھ پنجرس منٛز پھسیومُت تہٕ سُہ ودان۔ یہِ گوٚو أمِس، شخص گوٚو أمِس کُن متوجہ، أمِس کُن توجہ، تہٕ سٕہہ لوٚگ أمِس زارٕ پار کرنہِ کہِ مےٚ کر تہٕ ییٚمہِ پنجرٕ منٛز آزاد۔ انسانن ووٚنُس، بہٕ مۄکلاوہتھ، اما پوٚز ژٕ ما ترٛاوہَم پتہٕ؟ سٕہہ اوس عٲجِز گوٚمُت۔ دوٚپنَس، نہ، نہ، ہرگِز کھٮ۪متھ نہٕ۔ اِنسانَن ووٚنُس یورٕ، دوٚپنَس، ہے، مےٚ آو اِنصاف چون، بہٕ ترٛاوَتھ ژٕ یَلہٕ، بہٕ مۄکلاوَتھ ژٕ ییٚمہِ منٛز۔ مگر ییٚلہِ ژٕ یَلہٕ گژھکھ، ژٕ ما ترٛاوَکھ مےٚ؟ سٕہہ اوس پھسیومُت۔ أمۍ ووٚنُس، نہ، تِژھ کَتھ چھَنہٕ، بہٕ کھٮ۪متھ نہٕ ژٕ کینٛہہ۔ اِنسانَس آو عار، پنجرس مٕژرٲوٕن ہانکل، کوٚرُن سٕہہ آزاد۔ اِنسان ہٕنٛز اِنصافس کٲم، أمۍ مٕژرٲو ہانکل پنجرس تہٕ سٕہہ ترٛووُن یَلہٕ۔ سٕہن دِژ دٕنہ تہٕ ووٚنُن اِنسانس، مےٚ وٲتۍ 10 دۄہ فاقے، چارٕ کیٛاہ چھُم ژےٚ کھٮ۪نہٕ ورٲے؟ سٕہہ ییٚلہِ یَلہٕ گوٚو، دٕنہ دِژٕن تہٕ یکدم ووٚن اِنسانس، دوٚپنس، بہٕ چھُس 10 دۄہن ہُنٛد فاقہٕ لد، مےٚ کُس چارٕ چھُ وۄنۍ نفس برنہٕ بغٲر ژٕ کھٮ۪نہٕ ورٲے؟ اِنسانن ووٚنُس، نسا تہٕ مےٚ سۭتۍ ما چھُے تہِ لفظ؟ اِنسان دوٚپُس، ہے سٕہہ، ژےٚ پاو یاد پنٕنۍ لفظ کیٛاہ چھِ؟ ژےٚ کیٛاہ چھُے مےٚ سۭتۍ لفظ کوٚرمُت؟ ژےٚ چھُتھ نا ووٚنمُت بہٕ کھٮ۪متھ نہٕ ژٕ کِہیٖنۍ؟ ژٕ وٕچھ پنُن لفظ کیٛاہ چھُے، ژٕ کیٛازِ پھیُرُکھ پنٕنِس لفظس؟ پکھ سا، أسۍ ژھارون کانٛہہ فٲصِل۔ نیر، یہِ چھُس اِنسان دَپان، پَکھ، کانٛہہ فٲصلہٕ کَرَن وول ژھانٛڈہون أسۍ۔ سٕہن مون تہٕ سٕہہ گوٚو اَتھ پٮ۪ٹھ رضامند، کانٛہہ فٲصلہٕ کَرَن وول ژھانٛڈنَس پٮ۪ٹھ۔ ٹاٹھیو بچو، ٲسِن أزکہِ اِجازت، پگاہ کَرو اِنشاءاللہ برٛونٛہہ کُن بیٚیہِ یہِ بیان۔ خدا حافظ۔